أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدًا عبده ورسوله ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ناظرين كرام السلام عليكم ورحمة الله وبركاته آج إن شاء الله مطالعہ قرآن کے سلسلے میں سورة الحجر آیت نمبر 61 پیٹھ آیت نمبر 69 تامت مطالعہ کرن اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو ست ساروی خود بوڑ رحم کرن وول تو نہایت مہربان چھ فلما جاء آل لوط المرسلون پس یم ساتن آئے یم فرشتہ لوط علیہ السلام سند دولت خان یا تہندس اہل خان کن قال تو لوط علیہ السلام فرمو تم وشت ان کن قوم منکرون پز پہ تھی اجنبی لوک قالو تو تمو فرمو اور ملائکو بل جی ناخ بلکہ آمت سے نش بما کانو فی یم ترون تی ہت یت متعلق یم تہند مخاطب جگڑ کران یعنی قیامت یا عذابس متعلق و اتے نا قبل حق بے چیز آمد چکن حق ہت و انا لصادقون بے چیز پز پٹھ پزر فاسر باہلک بس اے لوط علیہ السلام نیر ژ پن اہل عیال ہت بکت ام من اللیل رات سن سکس پہرس مز و تبع ادبارہم تو بے روز یمن پت پت پکان ولا یلتفت منکم احد بے یت نا تہ مز کھا تہ پوت نظر دے وم دو بس نیرو تھی تکنئی ہائے سوتھو مرون یپور یوکن تہ حکم سپدان نیرن و قدینا الہ ذالک الامر بے واتنو امس لوط علیہ السلام تان اس یہ پن فیصلہ ان دابر ہاؤلاء پز پہ یمن ہند مول گالن مقتوع مصبحین یہند یعنی ظالم لکن ہند مول گالن ان صبح کے وقت وجاء اہل المدینہ تو یم نوجوان انسانی شکل میں فرشتس یم وشت آئے شہرک لکت بدماش یس تب شرون خوش و خرم تو دور دوان دوان قال تو یہ منظر وچت فرمو لوط علیہ السلام تون کن ان ہا الا اضائفی پز پہ مہمان مین فلا تفدحون پس مت کر تو تم فضیحت من تھی و تک وا بے خوش اللہ تعالیٰ سے ولا تخ زون مت کر تو میں نش رسوا قالوا تورون تم ظالمت نافرمانہ تو بدماشو اولم نن حق ان العالمین اے لوط علیہ السلام کیا ژے چھو نا اس منع کورمت کہ ماس یمن باقی لکن ہندس درمیانس من ثان کی تہ قال لوط علیہ السلام فرمو بے بس سنس حالس من ہا اولا اے بناتی اے ظالمو اے نافرمانو یہ کیا چھ میان کور ان کن تم فاعلین اگر زن تہ کیا کرن چھو لام امرک اے محمد صلی اللہ علیہ وسلم تہ جان قسم انہم لفی سکرت ہم یا مہون پز پہ تم بدمستی مز مدہوش فاخذت ہم صحیحہ بس آخر رٹ تم اک زور دار آواز مشرقین صبح کے وقت آفتاب کھسن کے وقت فجعلنا عالیہا سافلہا بس کورس تد بستی تلک پیٹ و امترنا علیہم بے برسوس تمن پیٹ ہجارتم من سجیل کنی تو بے خنگر ان فی ذلک لآیات پز پہ ات واقعس مز تہ نصیحت واریہ پیغام یا واریہ نشانی لل متوسمین اہل بصیرت ہند خاطر و انہا لبسبیل مقیم پز پہ سہ بستی اکس آباد وتہ پہ شہرس پہ واقع ان فی ذلک لآیات للمؤمنین پز پہ ات مز بڑ نشانی ایمان والن ہند خاطر و ان کان اصحاب الایکہ لظالمین پز پہ بن ول یعنی جنگل ول یا بستی ول سٹھا ظالم فن تک نام ہم پس ہوت اس تم تہ بدل و انا ہما لب امام مبین پز پہ دشوے بستی یعنی لوط علیہ السلام سن بستی تہ تو بیس اصحاب الایکہ تہ اکس نن واضح شہرس پہ یا وتہ پہ واقع صدق اللہ العظیم یم پر اس آیات از سورہ الحجر آیت نمبر 61 پہ یت من زن حضرت لوط علیہ السلام
تہٕ بیٚیہِ تِہنٛدِ قومُک پَتہٕ تِہنٛدِ قوم حضرت لوٗط علیہ السلام سٕنٛز زِندگی ہِنٛدۍ کینٛہہ واقعات تہٕ بیٚیہِ تِہُنٛد زَن مُخٲطِب قوم اوس یِم زَن بدمٲشی بدکٲری فحٲشی منٛز مُلوِث ٲسۍ تِہنٛدِ انجام نِش یِوان یِمن آیاتن منٛز باخبر کرنہٕ. اتھ مُتعلِق چھِ أسۍ تفصیٖلن پوٚرمُت سورہ آرافس منٛز تہِ تہٕ بیٚیہِ سورہ ہودس منٛز تہِ یہِ یتھ زَن اسہِ یِتھ منٛز پتھ کُن پوٚر تٔتھۍ سۭتۍ واقع منسلک ییٚمہِ ساتہٕ زٕ فرشتہٕ حضرت ابراہیم علیہ السلامس کُن وٲتۍ اِنسٲنی شکلہِ منٛز ییٚمہِ ساتہٕ ابراہیم علیہ السلام اوس مِلکہِ شام کِس علاقہٕ ہِبرونس منٛز پنٕنۍ گرٕ واجن ہسارا ہیٚتھ آباد ٹینٹس منٛز ٲسۍ تِم یا خیمس منٛز تہٕ امہِ پتہٕ آیہِ زٕ نوجوان شکلہِ منٛز تمہِ پتہٕ کوٚر تِمو دستک سُہ ابراہیم علیہ السلام ییٚمہِ ساتہٕ تِمن نٮ۪بر کُن درٛایہِ اَتہِ وٕچھِکھ زٕ نوجوان مگر اجنبی ٲسۍ تِمن کوٚرُکھ آو وقت بیٚہنٲوِکھ انٛدر کُن محسوٗس کوٚرُکھ یِم چھِ اجنبی یا پردیسی مےٚ سمکھٕنۍ آمٕتۍ زہر امہِ پتہٕ بیٚہنٲوِکھ پنٕنِس خیمس منٛز درٛایہِ مہمان نوازی ہِنٛدِ تقاضہٕ مُطابق کوٚرُکھ پنٕنہِ دستہِ مُبارکہٕ ذبح اکھ کٹھ یا دُمبہٕ تمہِ پتہٕ پنٕنہِ گرٕ واجہِ سارا علیہ السلامس فرمووُکھ یہِ کر جلدی تیار مہمان چھِ آمٕتۍ. امہِ پتہٕ ییٚمہِ ساتہٕ پیش سپُد مہمانن برونٛٹھ کٔنۍ تھوٚو تِمو یہِ بُزِتھ یا تٔلِتھ ماز تِمو مہمانو پِلنو نہٕ اوکُن اتھ تہٕ امہِ سۭتۍ گٔے ابراہیم علیہ السلامس تشویٖش تہٕ گھبراہٹ یعنی یہِ محسوٗس چھُ شاید چھِ یِم اجنبی یِم چھِنہٕ یژھان مےٚ نِش حق نمک سپدٕنۍ کینٛہہ تہِ تہٕ اس لیے خبر یِم ما چھِ بُرٕ اِرادٕ یا بُرٕ نیت کِنۍ آمٕتۍ. یہِ حال وٕچھ ییٚمہِ ساتہٕ ابراہیم علیہ السلامن اِصرار تِمن کران چھِ تُہۍ کھیتو تُہۍ چیتو مگر تِمو ییٚمہِ ساتہٕ اتھ پتھٕے روٚٹ تہٕ ابراہیم علیہ السلامس سۭتۍ سبز تشویٖش مگر تِمو کوٚر پتہٕ بیان ابراہیم ژٕ مہٕ گابر أسۍ انسان چھِنہٕ بٔلکہِ چھِ أسۍ فرشتہٕ اِنسٲنی شکلہِ منٛز آمٕتۍ. امہِ سۭتۍ تہِ پوٚرُس پتہٕ ابراہیم علیہ السلامن کیاہ واقع چھُ تہٕ گۄڈنیتھ دِژ تِمو ابراہیم علیہ السلامس خوشخبری بیٚیہِ تِہنٛزِ گرٕ واجنہِ حضرت سارس کہِ تۄہہِ سپدِ تولُد ان قریٖب اکھ فرزن اسحاق تہٕ تٔمۍ سُنٛد فرزن تمہِ پتہٕ یعقوٗب علیہ السلام. امہِ سۭتۍ سپُد ابراہیم علیہ السلامس تسلی تہِ تسکیٖن تہٕ بیٚیہِ تِہنٛدِ گرٕ واجنہِ تہِ تہٕ امہِ پتہٕ فرمو ابراہیم علیہ السلامن یِمن تُہۍ ؤنۍ تو اصلی مُہِم کیاہ چھُ تۄہہِ درپیش اصلی مِشن کیاہ چھُ تِکیازِ پیغام فرشتن ہُنٛد اِنسٲنی شکلہِ منٛز یِنُے مطلب چھُ آسان کانٛہہ خاص مُہِم خاص کر عذابِ الٰہی تہٕ یِمو فرمو اورٕ فرشتہٕ دۄشوٕنیو أسۍ چھِ دراصل آمٕتۍ أکِس مُجرِم بٔستی کُن یعنی قومِ لوٗطس کُن تٔتھۍ تہس نہس کرنہٕ خٲطرٕ تہٕ ابراہیم علیہ السلامن کوٚرو دُعا اے رۄبہٕ تِمن کر تِمن پٮ۪ٹھ رحمٕے مت کرتکھ عذاب تہٕ مگر ابراہیم علیہ السلامس صٲب فرمون اے ابراہیم ژٕ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ فٲصلہٕ تۄہہِ سپدیومُت لوٗط علیہ السلام سٕنٛدِ قوم چہِ تبٲہی تہٕ بربٲدی ہُنٛد اس لیے ژٕ ما منٛگ دُعا اتھ مُتعلِق تِمن مُتعلِق تِمن ظٲلمن تہٕ نافرمانن مُتعلِق. پتہٕ گوٚو أسۍ بچاوون لوٗط علیہ السلام تہِ تِہُنٛد اہل عیال تِہنٛدِ ساتھی یِم زن ایمان وٲلۍ چھِ تہٕ باقٕے سپدِ تہس نہس تہٕ امہِ پتہٕ درٛایہِ یِم ملایک اِنسٲنی شکلہِ منٛزٕے تہٕ ہِبرون پٮ۪ٹھ سپٕد یِم روانہٕ لوٗط علیہ السلام سٕنٛدِ بٔستی کُن زن قریٖبی بٔستی ٲس فلسطیٖنس منٛز واقع دٔریاے اردنس آس پاس یَتھ زَن حظ وَنان چھِ بحری مایت یا بحری مُردار تَمہِ کِس سہلی علاقَس شہرِ سدوٗم ییٚمہِ سُہ دارالخلافہ اوس انٛگریٖزِ پٲٹھۍ سڈوٗم وَنان تہٕ یۄس زَن تِم بدمٲشی بدکٲری یعنی ہم جِنسیت ہومو سیکچُویلٹی منٛز مُلوِث ٲسۍ یہِ چھُ اَمی نٮ۪سبت چھِ تَتھ آز تہِ وَنان سوڈومی تِکیٛازِ سُہ سپُد اَمی مُلک شہرِ سڈوٗم پٮ۪ٹھ شروٗع تہٕ اور ییٚمہِ ساتہٕ یِم ملایک دۄش وٲتۍ اِنسٲنی شکلہِ منٛز تہٕ گٔے لوٗط علیہ السلام سٕنٛدِس دولت خانَس پٮ۪ٹھ حاضِر دستک دِژٕکھ تِمن لوٗط علیہ السلامَس ییٚمہِ ساتہٕ نظر پیٚیہِ تہٕ لوٗط علیہ السلام تہِ گوٚو حٲران زٕ خوش یہِ حظ خۄش شکیٖل نوجوان وٕچھِکھ یکدم کھُلُکھ دروازٕ ووٚنُن تٔتھۍ اَژٕ اَندَر تہٕ اَمہِ سۭتۍ گٔے تِمن زٕ سورہ ہودَس منٛز اَسہِ پوٚر اَمہِ سۭتۍ گٔے حضرت لوٗط علیہ السلامَس سٮ۪ٹھاہ تشویٖش گھبراہٹ فِکِر مٔنٛدی لاحق تَمِچ فِکِر مٔنٛدی ہُنٛد وجہ اوس تِکیٛازِ تٔمِس اوس پنٛنہِ قومُک حال معلوٗم یِم چھِ بدکار تہٕ فحاش یِم چھِ خاص کر سُہ حرکت سۄ بد حرکت سُہ ذلت آمیز بدکٲری کران یُس زیٚیہِ پٮ۪ٹھ ہیوٚن تہِ أکِس حساس اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُشکِل تہٕ کُڈُر چیٖز چھُ سُہ گوٚو ہومو سیکچُویلٹی یعنی مرد مردن سۭتۍ جنسی خواہِشن ہٕنٛز تکمیٖل کرٕنۍ یہِ چھُ اِنتِہٲیی گِناونہٕ اکھ فیل. لوٗط علیہ السلامس سبز تشویٖش خبر یِم چھِ مہمان اجنبی شاید مےٚ نِش آمٕتۍ یا سمکھنہٕ خٲطرٕ یا مےٚ نِش آمٕتۍ روزنہٕ خٲطرٕ تہٕ وۄنۍ گوٚژھ نہٕ میون قوم یِمن سۭتۍ کینٛہہ بُرٕ حرکت کرُن تہٕ وٕنہِ ٲسۍ لوٗط علیہ السلام تِمن بیٚہنٲوِنی انٛدر کُن تہٕ بدماشن تہٕ گۄناہ گارن پیٚیہِ نظر دوان دوان آیہِ کوٚرُکھ لوٗط علیہ السلام سٕنٛدِس مکانس گیرٕ. امہِ پتہٕ چھِ اصرار کران لوٗط علیہ السلامس یِم نوجوان کوٚرُکھ اسہِ حوالہٕ تِکیازِ تِمن اوس بُرٕ نیت اِرادٕ ہم جنسیت یعنی ہومو سیکچُویلٹی ہُنٛد خیالات یِمن مُتعلِق تہِ گٔمٕتۍ. لوٗط علیہ السلام چھُ فِکر منٛد پریشان یہِ چھُ یِمن ونان اے لُکو تۄہہِ منٛز چھُنہ کانٛہہ تہِ رُت شخصا ییٚمِس میٲنۍ کتھ فِکرِ تَرِ ہے یِم حظ چھِ میٲنۍ یِم چھِ میٲنۍ مہمان یِمن تھی مت کٔرۍ تو مےٚ رُسوا کینٛہہ تہِ یِم حظ چھِ مےٚ نِش آمٕتۍ پناہ حٲصِل کرنہٕ خٲطرٕ تہٕ مت تِم روٗدۍ توتہِ وَنان اے لوٗط ژٕ ما اَن اَسہِ عٲجِز ژٕ ما کر اَسہِ تنٛگ
اس دے کارن اس کی اس کر یم نوجوان کر کس حوال ام پر دار بر پھڑ رسم سات اندر کن ہتن داخل گسن ابراہیم علیہ لوط علیہ السلام سے تشویش است خوف اس من ہتن زیادہ زیادہ اضافہ سبتن ام پر فرمان لوط علیہ السلام ام سات زن سورہ ہود اس من پور اسے میں کاش کا مضبوط سہارا یا طاقت کہ بو بچاو ہک پن یم نوجوان یم بدماشن ہند کہر نش تو ام پتہ وہ فرمون کی تھی یہ کس میانی کور یعنی ملت کور چسان پیغمبر سکت بے مثل بن پن کور لوط علیہ السلام سن فرمانوں کا مقصد اس یم چ میانی کور اللہ تعالی اجازت دیتن حکم دیتن نکاح کریت مرد اس خاتون درمیان پتہ پن جز خاصیت جائز طریقے سے حلال طریقے سے تکمیل یہ چ جائز سنت تو بے اللہ تعالی سن دستور مطابق سنت الہی مطابق مگر یم بدماش اس تم نش تسکین حاصل کران یم فرموس یم ون اور یم بدماش ژ مہ کر تنگ ٹھے وون یس ژ مہ باقی لکن ہز معاملس دخل انداز سپدان ٹھے کور یس بار بار منع ام پتہ یم سات یم اندر ہتن داخل گسن یم نوجوان کن پکن ام سات پور سورہ ہودس مز یم فرشتہ یم سات وچ لوط علیہ السلام سن حیت تبدیل گسان گھبراہٹ خوف سے خوف لاحق دلس تو روس پھٹ یم فرمو ام سات لوط اے لوط ژ مہ گھبر اس انسان چھن کہ تہ اس فرشتہ دراصل آمت یمے یہند خاطر موت پیغام ہیت یمن تہس نہس برباد ذلیل و خات رسوا تو پریشان تو پشیمان کرنا خاطر تو اس لیے ژ مہ گھبر یم ہیکن نہ چونے بگڑ کن نہ سونے اس لیے اے لوط ژ نیر پن اہل خان ہیت پن مومن ساتھی ہیت نیر ژ ونی فورن یم بستی مز تو یہ رس مزہ مطلب گوم سات شام کو وقت تاز یم قوم کی بربودی ہند وقت طے سپدمت یہ مول ان گال صبح کے وقت اس لیے لوط ژ نیر تپری یپر چھ حکم سپدان چھ ملک شام کن سپت سہ روان تو یم سات یہ حال سپد لوط علیہ السلام کور حکم تعمیل تمہ سا ون تھی نیرو سری مگر اے لوط ژ پک زی قوم ترجن یم دن ژے ساتھی چھ مومن تک مسن برونٹ کن ژ روز تم پتہ پتہ پکان یت تہ مز کا اکھ ہتہ پوت نظر دی تو صرف چون گھر واجن اس زن سا پتھ روزن والن مز تہ تو سو سپدی پن ات قومس سی تباہ تو برباد تک سو اس لوط علیہ السلام پہ وسی ون ایمان انن واجن کی تہ یت من تور فکر زی خون رشتہ استن یت من ابراہیم تو نوح علیہ السلام سن واقع اس مزے پور تو نجات سبیل کی بن پید کران یہ تھے از دو جی تعلق تہ ہیک نہ اکس انسانس کہر نش بچے یعنی یت پہ فرعون سن گھر واجن آسیا علیہ السلام زن مومن اس حضرت موسیٰ پہ ایمان انن واجن اس سہ ہیک تم ہوک پن خاندار اللہ تعالیٰ سن کہر نش فرعون ہت کن کہر نش بچے یتس لوط سن علیہ السلام سن واقعہ کہ لوط علیہ السلام ہیک نہ بچے پنہ گھر واجن اگر سہ گھر واجن تس مگر چونکہ ایمان اس صحیح پہ انن واجن لوط علیہ السلام سن پیغامس پہ نوح علیہ السلام سن واقعہ مز وچ اس کہ تم نوح علیہ السلام ہوک نہ پن فرزند یس تم سن چشمن برونٹ کن گھر کے آب سپد سہلاب کس زدس مز آو اگر ٹھیک لوط نوح علیہ السلام دعا تہ کرو اے رب یہ میون اہل خانہ یہ تہ بچاو تن آسمان نہ یہ چون فرزند کی تھی سخت تباہ کار شخص ام سن انجام سپدی تی یہ زن باقی گنہگار چون ستھی تم ٹھے پہ ایمان ان ول اگرچہ تمو مزہ خونی رشتہ اس نوح علیہ السلام سی تم بچے عذاب تو سہلاب تو قہر نش مگر خونی رشتہ پن فرزند ہوک نہ بچت تک اسلام مز نجات معیار ایمان تو اعمال صالح نہ کہ خونی رشتہ یا نصب تو یہ نس لوط علیہ السلام سن واقعہ مز یہ چیز حضرت ابراہیم علیہ السلام سن واقعہ مز وچ سہ ہیک نا تم ہوک نہ ہیک پنس مالس آزرس اللہ تعالیٰ سن عذاب تو قہر نش محفوظ تھوت کی تاز ایمان اس آزر انن وول کی تہ تو یہ واقعہ اس زن بیان سپدان ام تہ روشنی مز وچو اس واقعہ پرو اس ان آیتن مانے تو تاز مے کور عرض ام بروٹ سے تفصیلات اس پور پرمت پور پہ اخ سورہ آرافس مز تو تم پتہ سورہ ہودس مز یتن سپدا فلما جاء اتنس بیاکت طرفک یم فرشتہ دشوچ انسانی شکل مز لوط علیہ السلام سے واتان تمس تفصیلات ون میں کہ لوط علیہ السلام کتنا سبز تشویش گھبراہٹ کے بدماش ان تم گس من پن ناجائز غلط افکار تو بی غلط ہاؤس شکار گس بن بدماشی تو ہم جنسیت کے ذریعے تو ام پتہ پوز واقع کہ تشویش کرسا گئی بڑا لوط علیہ السلام کتھ موسم اس سمجھن پن پن بظاہر بے بس مگر ام پتہ یم سات آخری مرحلس پہ یمو بدماش یم قومک بدماش بدکار اس تمو ہجو پن اتھ تراون یم نوجوانن کن تہ تم سات یہ ملائک ونان
لوت علیہ السلام لوت مگر اس انسان چھ اس فرشت یم ہکن نہ چون بگٹ کن سون اس چم یم یم تعلق پٹ کرنے خاطر تو گو ام سے تو فکر پیغمبر است غیب کامت علم چھ نہ آسان سوائے توتا غیب علم یوتا تمس اللہ تعالی بخشان چھ یم واقعات پر سورہ یوسف علیہ السلام اس مس پر اس ام قسم واقعات سورہ احراف اس مس تے تو یہ تنس سے بھی پرن فلم ما جا آل لوت نل مرسلون پس یم سازن آئے تم رسول یعنی تم فرشت لوت علیہ السلام اہل خان کن لوت علیہ السلام سنس گرس کن ووت ابراہیم علیہ السلام سند پٹھ ملک شام پہ روانہ سپدت یم سات یتن سہ واقعہ مختصر طور مے پور تہ برکت تفصیلی واقعہ بیان حضرت لوت سن حضرت قوم سورہ ہود چہ روشنی مز یتنس مختصر پٹھی قال یم سات لوت علیہ السلام یم وچ ز نوجوان خوبصورت نوجوان تم تمن کور آبگت ولی اچھو مگر ستھی ون انکم قوم منکرون کہ تہ چھو اجنبی یعنی بہ سن تہ پہچانان کہ تہ خیر تہ پن چھو واپر چھو ولی قالو پتہ چیتنس مخصری واقعہ نہ گو اسم لوت علیہ سمس پتہ پیغمبر مگر یتنس سہ ژٹت درمیان سم ڈائریکٹ واقعہ قالو تمو ملائکہ فرمو آخر لوت علیہ السلامس بل جی ناکہ بلکہ چھ آمت چکن بما کانو فیہ یم ترون تی ہیت یت متعلق یم یعنی چون قوم جگڑ کران چھ یا شک شبہ کران چھ یعنی عذاب الہی لوت علیہ السلام اس پنس قومس ونان اگر نہ تو بد کریو بدمش گنہ نش شرک نش کفر نش بد یا ڈاک زنی نش باز تہ پہ سپد اللہ تعالی سن عذاب یہ مشور ات ہٹ تہ مزاق کران جگڑ کران تو بے شک شبہ شکار سپدمت یمو ملائکہ فرمو لوت علیہ السلامس اس آمد چکن تی ہیت یت متعلق یم جگڑ یا شک شبہ کران چھ و آتینا کا بالحق بیچ اس آمد لوت علیہ السلام چنس پوز ہت پجک پیغام ہیت و ان اللہ صادق خون بیچ اس پز پر پزیر اس اللہ تعالی سن سوزن آمد فرشت ف اسر بی اہلی کا پس نیت پن اہل عیال ہیت بکت امن اللہ لرت سنس پہرس اکس مز جلدی و تبی ادبار ہم سر کرن قوم روان پان روز تمن پت پت پکان ولا یلتفت منکم احد یوت تہ مز کہ اکھا تہ پوت نظر دی کہ تہ ومدو حیث تو مرون پس نیرو تو توکن یوکن تو حکم سبدان چھ اللہ تعالی سن سانہ ذریعہ حکم تو سبدان چھ تو کریو تو تمس تعمیل نیرو تکن یوکن تو حکم سبدان چھ و کدینا الہی دالک الامر تو بے واتنو ویس پن یہ حکم پن یہ پیغام یا پن یہ فیصلہ لوت علیہ السلام پہ کن ان دابر حاولا مکتو مصبحین پز پہ امہ قوم مول گلن ول صبح کے وقت صبح یعنی صبح وقت چھ قوم تہس ناس تہ برباد گھن وول و جا اہل مدینہ تہ یس تبشرون یم نوجوان ز ملائکہ وچھت آئے بدماش تہ بدکار لوگ دوان دوان خوش خوشی مناوان مناوان ڈانس کران کران آئے یم لوت علیہ السلام سنس گرس کن تہ یم سات لوت علیہ السلام یہ حال وچھ تمہ سپد تم سٹھا تشویش یہ گھس ون یتنس چھ واقعہ قرآن صرف واقعات بیان کران مگر ترتیبس مز واقعہ بیان کرن چھ قرآن صرف خاطر ضروری یتنس یہ واقعہ اس گڈن ون تہ پور سہ پتم واقعہ واقع پتم حصہ اس ون پہ سہ واقع گڈنک حصہ اس لیے اتنس گھس کنفیوژن گھن کی اوتنس تام اس لوت علیہ السلام فرشت پہچان مت بلکہ تمہیں سمجھ انسان نس فرشت پن آئیڈینٹی ظاہر کرم تو سہ پران ون وجا اہل المدینہ تہ یس تبشرون آئے تم سن ہم قوم تم بدماش بدکار گناہ کار دوان دوان یس تبشر خوشی مناوان مناوان تو شادمانی کران کران قال یہ منظر وچت فرمو لوت علیہ السلام تمن ان ہا اولا ضائفی پز پہ یہ مین مہمان فلا تفدحون پس مت کر تم یہ تھی فضیحت یعنی مت کر تم رسوا یہ تھی تہوا یہ پہ بد نظر تھی ست بدکری یسان کرن مے مت کر تو رسوا و تق اللہ بے خوش تو اللہ تعالیٰ سے ولا تخزون مت کر تم ضلالت یہ تھی مے مت کر تو ضلالت یا رسوئی مت کر تو مے یہ تھی قالو تور تم بدماش تو بدکارو دس کرک اور الوت اولم نن حق عن العالمین الوت ته چھنہ اس منع کورمت ماس باقی قوم لکن اس معاملس میں دخل انداز سپدان یعنی اس یمن سے معاملہ ژے کیا چھ مز یوان تراوکھ یم یعنی ژے کورنہ اس بار بار منع ژے ماس باقی ہند بدلہ اس بحث مباحثہ کران قال لوت علیہ السلام گو انتہ بے بسی مز فرماون ہا اولا اے بناتی اے لوکو اے بدماشو بے کیس میں آنے کوئی ان کن تم فاعلین اگر تم تو واقعی کیا کرن چھو یعنی امیک مطلب چھنی ہے حضرت لوت علیہ السلام کیا فرمو پنین کوری مطلب کی چھے میں آنے کوئی گچھے کری نوز باللہ یہ ان سے بد کری یا فاہج گوئی مطلب اس پیغمبر یہ ملت کوئی چھے سان تیم چھے سان پیغمبر زندے پنین صاحب زادے
یہ لوت علیہ السلام سن فرمانک مقصد تھی کیا غیر فطری عمل کران یعنی ہوموسیکسویلٹی بدکری اس زن سٹھا انتہا گنونی حرکت ہے اس زن غیر فطری عمل ات اللہ تعالیٰ بیزار تو تر برعکس اللہ تعالیٰ تھومت جنسی جذبات ہند تکمیل اک قدرتی ذریعہ اک الہی نسخ سو اکس مردس خاتون درمیان نکاح کے پاک رشتے کے ذریعے باہمی تعلق اس لیے تیس لوت علیہ السلام فرما اے بدماشو اے بات کرو اے گناہ گارو تھی کران سہ طریقہ اپناوان تو تم چیز مسترد کر بدماشی تو غیر فطری عمل من ملوث تو تیس لوت علیہ السلام تمہن فرمان نے پن ملت سن کورن سے نکاح کرو جنسی تکمیل کر تو یہ مت کر تو بدماشی بدکاری امہ پہ درمیان من بیان کر لمرک یعنی درمیان مز خطاب احمد صلی اللہ علیہ وسلم کن اے محمد صلی اللہ علیہ وسلم تہند جانک قسم انہم لفی سکرتہم یعمہون پز پہ تم مدہوش مدہوش یعنی زن نشس حالت من مدہوش گمت یعنی اچھن زن سکون گمت تم بدماشن بدکار لوت علیہ السلام سن مکانس گیرس کرت یمن نوجوان پہ دس اندیزی ہند اراد تھوان تو اہند قرآن شریف اک واحد جائے یت مز براہ راست امہ طریقہ اللہ تعالیٰ رسول اکرم صلی اللہ سند جانک تو ذاتک قسم ہاں لمرک اے محمد صلی اللہ سن چانہ جانک قسم تو ام سر فکر رسول اکرم صلی اللہ سن رتبہ کوتہ بلند کہ اللہ تعالیٰ قسم ہاں تہند تہند جانک یعنی ام مطلب گو نبی اکرم صلی اللہ سن کت ساروی کھت ٹوٹ تو مقبول بند اللہ تعالیٰ سن تو یہ قسم امہ قسم قسم چھ بیس ذاتس متعلق اگرچہ اللہ تعالیٰ چھ قسم ہاں قرآن شریفس مز وس قسم ول عصر زمان قسم یا یتھے پہ ودہ صبح گاس پھلن قسم یا یتھے پہ واریاہ چیز پری اس قسم مگر قرآن شریفس مجھے بہت سی مجموعی قسم ہاؤن گوہنس معاملس من یعنی مثلا ول عصر ان السان لفی خسر کہ زمان چھ پز پہ یت حقیقت پہ گواہ کہ سری انسان چھ نقصانس خسارس یا گاٹس من تو مگر کن سات اللہ تعالیٰ براہ راست قسم تاوان یت مزید یتنس احمد صلی اللہ علیہ وسلم ذاتک قسم تہند جانک قسم ام سو سٹھا عظیم رتبہ رسول اکرم صلی اللہ علیہ وسلم یہ لفظ سے ظاہر گزان لمرک اے محمد صلی اللہ علیہ وسلم چانہ جانک قسم تو مگر یہ گئی زان قرآن شریعت مطابق اکس مومنس پہ مناسب تو جائز کہ سہ کیا ہائے کن چیز قسم سوائے اللہ تعالیٰ سن ذاتک اللہ تعالیٰ سن ذاتک قسم سہ شرن جائز یم سات ضرورت پہ بلا ضرورت اللہ تعالیٰ سن قسم تہ ہاؤن کی تہ اللہ تعالیٰ بغیر بیس قسم ہاؤن مناسب تو جائز روایت میں احادیث من امی سٹھا منع آمت کر بلکہ اخ روایت سے اکہ پھر کور حضرت عمر فاروق رضی اللہ تعالیٰ ہو پنس باب صب سن قسم احمد صلی اللہ علیہ وسلم بوز سٹھا نارا سپت منع تو تمبی کور حضرت عمر فرم یہ کیا کورت سے قسم اگر ہاؤن اگر مجبور اللہ تعالیٰ سن قسم تم بغیر نی کس تو عمر رضی اللہ تعالیٰ سب ٹائب تو رجوع کور پنہ نش تو شرمندگی ہند اظہار فرموک تو یہ افسوس یہ کتاب قسمن متعلق ونان قسم گھس نا کر آج بدقسمتی زسلمان ہز پہچان چیز قسم ہاں بچن ہند قسم اولاد ہند قسم مالس ماج ہند قسم ہم سن قسم یم سن قسم تو ام پت امی نا کھان احساس تو خیال یل زن حدیث مطابق گوڈنیک قرآن شریفس مز تہ بیان کر قسم یم قسم تھی زانت مان تھو تم متعلق پگہ پکڑ تو باز پُرس اگر کھانا خبری مز لا علمی مز قسم زیو درا تک کر اللہ تعالیٰ معاف مگر زانت مان قسم ہاؤن تک پگہ پکڑ تو باز پُرس تو قسم پھٹراون کفار ادا کر یہ پُرس ات کن پُرس تفصیل یعنی اس عادت اک قسم ہاؤ نظ بہ کھمے نہین نہ اللہ تعالیٰ سن قسم ہم سن قسم بہ کھم یا خدا سن قسم بہ اچھ چانہ بر یم بر اچھ نب ام پہ کور زار پار وار پہ تم پہ موکلو قسم زان گھس یہ جائز شریعت کی بلکہ گڈ پہ قسم ہاؤن احتیاط کرن پنس کنٹرول کرن جذبات پہ گس شرارتس من ہین تیوتہ زحساس روز بہ کیا ونان تو مے کیا کرن مگر اگر وہ قسم ہو تم پہ قسم پھٹرا تمہ خطر باضبط کفار ادا کر یعنی دہ مسکین کھین کھاون یا دہ مسکین خطر پلو پوشاک بندوبست کر ترین دہن روزدار روزن مسلسل لگاتار تو یہ قسم کفار نت
ہاں کٲشِر عام طور قسم پانٛژھِ مِنٹہِ پَتہٕ پھٕٹراوان، کالہٕ ہو قسم پگاہ پھٕٹرو، قسم تہِ ہو سٮ۪ٹھاہ قسمہِ ناز، کُنہِ ساتہٕ اللہ تعالیٰ سٕنٛز ذاتُک قسم، کُنہِ ساتہٕ نوز بِللہ کٔلمہٕ پٔرِتھ کٔلمہٕ قسم زِ بہٕ یِمَے نہٕ یورٕ، بہٕ کَرَے نہٕ یہِ، بہٕ کھٮ۪مَے نہٕ یہِ، یا بہٕ گژھَے نہٕ فَلٲنۍ جایہِ، یا بہٕ کَرٕ کانٛہہ کُنہِ قسمَس مُتعلِق، یا ژٮ۪تنَس چھُنہٕ مےٚ کانٛہہ وَن تَتھ تعلُقٕے، مگر اَمہِ پَتہٕ اَمی ساتہٕ مِنٹہٕ پَتہٕ دَہہِ مِنٹ پٮ۪ٹھ زارٕ پار کٔرِتھ یا باقٕے چیٖز کٔرِتھ یا پانہٕ شرمنٛد گٔژھِتھ پَتہٕ سُہ قسم پھٕٹراوان، یہِ گژھِ اَمہِ نِش گژھِ احتیاط کَرُن، سُہ قسم تَمیُک گۄناہ روزان قایِم اگر نہٕ تَمیُک کَفار یی اَدا کَرنہٕ۔ تہٕ اَمہِ مُطٲبِق چھُ مےٚ باسان بِلا مُبالغہٕ زِ اَسہِ کٲشِر اگر نہٕ اَسہِ منٛز کَفار وٕنیُک تام کٲنٛسہِ اَدا کوٚرمُت، مےٚ چھُ پنٛنہِ جایہِ محسوٗس سَپدان اِلا ماشاء اللہ، شاید چھُ یہِ کَفار لٲزِم اَسہِ سارنٕے کٲشِرٮ۪ن پٮ۪ٹھ وَنہِ ہاسو قوم، تِکیٛازِ اَسہِ چھُ قسمُک یوٗتاہ وَبا سانٮ۪ن ذہنَن منٛز اُجاگر گوٚمُت زِ سٲنۍ پہچانٕے چھِ قسم گٔمٕژ، پانٛژَن مِنٹَن کَرو کَتھ، دَہ قسم آسَن تَتھ منٛز شامِل، تہٕ یہِ چھُنہٕ أکِس مُسلمان سُنٛد وتیٖر طٔریٖقہٕ، یہِ چھُ حُکمہِ خۄدا ؤنۍ چھَنہٕ یہِ تکمیٖل کینٛہہ تہِ، تہٕ یہِ چھُنہٕ حضرت صلی اللہ علیہ وسلم سٕنٛز دستوٗرِ حیاتٕچ ترجُمانی صحیح کینٛہہ تہِ، أکِس مومِن سٕنٛز شانہٕ مُطابِق چھُنہٕ۔ خیر، یۄس بہٕ عرض کَران، لوٗط علیہ السلام سُنٛد واقعہ چھِ أسۍ پَران، ٲخر ییٚمہِ ساتہٕ لوٗط علیہ السلامَن حُکمہِ خۄدا ؤنۍ تعمیٖل کٔر، رٲژ ہِنٛز پہرَس منٛز درٛاو پَنٕنۍ عیال ہٮ۪تھ، پَنٕنۍ ایمان وٲلۍ ساتھی ہٮ۪تھ درٛاو بٔستی منٛزٕ، تہٕ پَتھ کُن کیٛاہ سَپُد پَتہٕ، فَاخذت ہُمو سیاحتو مُشرِقیٖن، بَس روٚٹ سُہ قوم صُبحُک وقتہٕ آفتاب کھَسنہٕ وقتَے أکۍ زوردار دھماکَن تہٕ آوازِ، تَمہِ سۭتۍ کیٛاہ سَپُد، زٔمیٖن ہِلیو، فَجعلنا عالیہا سافلہا، اَتھ بٔستی کیٛاہ کوٚر اَسہِ، تَلُک پٮ۪ٹھ، عالیہ ہا گوٚو پٮ۪ٹھ، سافلہ گوٚو تَل، یعنی تَلُک پٮ۪ٹھ، اُلٹ پُلٹ زیرو زَبر، تہٕ نیس نابوٗد کٔر اَسہِ بٔستی، أتھۍ سۭتی کیٛاہ کوٚر، وَ اَمترنا علیہم حِجارَتَن تَمِن سِجیٖل، برسٲو أسۍ یِمَن پٮ۪ٹھ کَنٮ۪ن کھنٛگرَن ہِنٛز بارِش، ییٚمہِ سۭتۍ محسوٗس سَپدان چھِ اَکھ آو بُنیُل تہِ، آتِف چھا پہاڑ تہِ پھوٚٹ، تَمہِ منٛز درٛایہِ کَنہِ پَل کھنٛگر تہٕ لاوٕ یُس زَن یِمَن پٮ۪ٹھ برسیو، یِم زَن یِم زٔمیٖن بوس کٔر، مِلیا میٹ کٔر، یہِ بٔستی گٔے ؤسِتھ، یہِ ؤژھ سَمنٛدر کِس ژٔکِس منٛز، آز تہِ چھِ اَمہِ بٔستی ہِنٛدۍ آثار کَتہِ، بٔہرِ مُردار کِس باٹمَس پٮ۪ٹھ، یَتھ منٛز تحقیٖق مُطابِق حالٕے ثٲبِت سَپُد کہِ کَر تانۍ چھِ 3-4 ساس ؤری برونٛٹھ اَتہِ ٲس بٔستی کۄس تام آباد، تَمِکۍ آثار ہیٚتہِ نموٗدار سَپدٕنۍ، تہٕ آز چھِ اور گژھان واریاہ، تِکیٛازِ یہِ چھُ شہرا پٮ۪ٹھ قۄران شریٖف وَنان چھُ، وَ اِنا اللہ سبیٖل سبیٖل یِم مُقیٖم، یہِ چھُ ہیٚکہِ نَنہِ سا شہرا پٮ۪ٹھ، تِکیٛازِ یہِ شام پٮ۪ٹھٕ ییٚلہِ عرب یِمو یا مِصرُک سفر آسہِ کَرُن، یہِ چھُ مین شہرا یَپٲرۍ گُزران چھُ، یَپٲرۍ زَن لوٗط علیہ السلام سٕنٛدۍ قومُک کہِ تباہ حالہِ ہُنٛد اَکھ منظر زَن پیش کَران چھُ، مطلب چھُ یُس تہِ اَپٲرۍ گُزرِ، اے مومِنو یا اے کٲفِر اگر تُہۍ گُزران چھِ، تَتٮ۪س ٹھٔہرِو، مگر عبرت کٔرِو حٲصِل، عبرت کٔرِو حٲصِل، یہِ پِکنِکُک سُپاٹ چھُنہٕ، آز چھِ تور گژھان واریاہ، تَتہِ چھِ ہوٹَل آمُت بَناونہٕ 5-star 3-star ہوٹَل، تہٕ مگر کَمہِ خٲطرٕ، پِکنِک سٕپاٹ خٲطرٕ، أکِس مومِن سٕنٛز زِندگی چھَنہٕ پِکنِک خٲطرٕ، بٔلکہِ مانوِیت مقصد دِتھ حٲصِل کَرنہٕ خٲطرٕ، غور فِکر کٔرِتھ عبرت لَبُن، تَمی چھُ حضرت صلی اللہ علیہ سُنٛد معموٗل اوس، ییٚلہِ تَمہِ بٔستی کِنۍ گُزرہَن یَتھ زَن پٔتمٮ۪ن عیامَن منٛز کانٛہہ عذاب آسہِ نازِل گوٚمُت، تَپٲرۍ ٲسِم پانہٕ تہِ تیز پَکان، پَنٕنۍ ساتھٮ۪ن تہِ ٲسۍ تلقیٖن کَران، اَتہِ مہ کٔرِو قرار کینٛہہ، تیز تیز نیٖرِو، تہٕ یہِ بٔستی، یہِ علاقہٕ چھُ وٕنہِ موٗجوٗد، تَتھ قۄران چھِ وَنان اِن فی ذٰلِکَ لَآیات، پٔزۍ پٲٹھۍ چھِ اَتھ واقعَس منٛز تہِ واریاہ نِشانی، مگر کٕہٕنٛدِ خٲطرٕ، پِکنِک مَناوَن والٮ۪ن ہِنٛدِ خٲطرٕ نہٕ کینٛہہ تہِ، صرف بصری لذت حٲصِل کَرنہٕ والٮ۪ن خٲطرٕ کینٛہہ تہِ، بٔلکہِ لِل مُتوَسِمیٖن، یعنی بٔلکہِ اہلہِ بصیٖرت، یعنی وٕچھِتھ غور فِکر تَدبُر تفکُر کَرَن وٲلۍ، اَمہِ پَتہٕ سبق لَبَن وٲلۍ یِمَن آسان چھِ، وَ اِن اللہ سبیٖل مُقیٖم، تِکیٛازِ یہِ بٔستی ییٚتہِ چھَیہِ أکِس نَنہِ، أکِس مُستحکم تہٕ آباد وَتہِ پٮ۪ٹھ واقع، اِن نفی ذٰلِکَ لَآیات، پٔزۍ پٲٹھۍ چھِ اَتھ منٛز اَکھ عبرتٕچ نِشانی تہِ، لِل مُؤمِنیٖن ایمان والٮ۪ن ہِنٛدِ خٲطرٕ، وَ اِن کانہ اَصحاب الایکۃ لظالمیٖن، اَمہِ پَتہٕ بیٚیہِ اَکہِ بٔستی ہُنٛد تذکرٕ، اَصحاب الایکۃ، ایکۃ چھِ وَنان جنٛگلَس، یعنی گوٚن جنٛگل، ییٚتہِ نَس چھُنہٕ بٔستی ہُنٛد ناو کینٛہہ تہِ، مگر محققن ہُنٛد تحقیٖق چھُ، ییٚتہِ نَس یہِ مُراد ایکا بٔستی چھِ وَنان قومِ شعیب، حضرت شعیب علیہ السلام سُنٛد قوم، یُس زَن آز برونٛٹھ تقریٖباً 37-38 ؤری برونٛٹھ اوس آباد، عربہٕ کِس شُمال مغربی حِصَس کُن، بحر احمد کِس أکِس ہیٚرمِس پاسَس کُن، تہٕ یہِ اوس تِجارت پیش قوم، مگر اَمہِ پَتہٕ ٲسۍ یِم آباد تہِ، ترقی تہِ ٲسٕکھ، مگر گٔے پَتہٕ دُنیا پَرستی منٛز، عٲش پَرستی منٛز، نفس پَرستی منٛز مُبتلا، اَمہِ پَتہٕ گوٚو تٔتھۍ سۭتۍ شِرک یِمَن منٛز نموٗدار، تَمہِ پَتہٕ سوٗز اللہ تعالیٰ یِمَن کُن پیغمبر حضرت شعیب علیہ السلام، یِم زَن یِمَن شِرکَس پٮ۪ٹھ تَمبیٖح کوٚر، تہٕ بیٚیہِ کَم مٮ۪ن تولہٕ نِش تہٕ چھوٚن مٮ۪ن چھوٚن تولہٕ نِش تہٕ کَم مٮ۪ن نِش منع،
اَمہِ پَتہٕ تور اوسُکھ سَمجاوان خۄداے سٕنٛدۍ رٕتۍ بنٛد ؤنۍ تو، اَکھ أکِس پٮ۪ٹھ مَت کٔرۍ تو ظُلم، اَکھ أکۍ سٕنٛدۍ حقوٗق مَت کٔرۍ تو سلب کینٛہہ تہِ، مگر یِم روٗدۍ تَمہِ پَتہٕ تہِ اَتھ مُنکِرٕے، ییٚمیُک نٔتیٖجہٕ سَپُد درجن واد ؤرین ہِنٛدِ تعلیٖم تربیت تہٕ تبلیٖغ پَتہٕ ییٚلہِ یِم باز آیہِ فن تقم نامہِ ہُنٛد، پَتہٕ ہیوٚت اَسہِ تِمن بدلہٕ اللہ تعالیٰ فرماوان، اَسہِ ہیوٚت تِمن بدلہٕ تہٕ یعنی تِم تہِ کٔر اَسہِ مِلے میٹ، تِمن تہِ آیَکھ زوردار آواز بُنیُل گوٚو، ییٚمہِ سۭتۍ تِم زٔمیٖن بوسٕے گٔے، وۄنۍ اِن نہما لبہِ اِمام مُبیٖن، تہٕ اِمام وَنہٕ یِم دۄشوَے بٔستی، یعنی لوٗت قومہِ لوٗتٕچ بٔستی تہِ تہٕ بیٚیہِ حضرت شعیب علیہ السلام سٕنٛز بٔستی اصحاب العیکا، یِم چھِ ننہِ شہرا پٮ۪ٹھ وَکھا، یعنی یَپٲرۍ تُہۍ گُزران چھِ وۄنۍ لُکو، تَمہِ نِش کٔرِو اس لیے غور کٔرِتھ، کٔرِو سبق حٲصِل، تہٕ یہِ چھُ حضرت شعیب علیہ السلام سٕنٛدۍ بٔستی ہُنٛد، تہٕ اَمیُک تذکرٕ چھُ اَسہِ پَتھ کُن سورہ آرافَس منٛز پوٚرمُت، ییٚتنَس مُختصر الفاظن ہُنٛد تَمیُک ذِکِر، صدق اللہ العظیٖم و صدق رسوله النبی الکریم والحمد للہ رب العالمین. Thank you.